کورونا وایرسس چھُ علاج، وایرسس چھُ علاج۔ اگر بہٕ دیٖنی علاج وَنہٕ، اکھ گوٚو دُنیٲیی علاج۔ دُنیٲیی علاج چھُ ژھانٛڈان کٲفِر، تِکیٛازِ تِمن چھُ باسان، یہِ چھُ دُنیٲیی وبا تہٕ علاج ییٖتِس کالس نہٕ ویکسیٖن گژھِ تیار، تیٖتِس کالس ییٖتیٛاہ مرن تہِ تیٖتیٛاہ۔ مگر دیٖنی علاج اگر أسۍ کرو، أسۍ مُسلمان گژھو کامیاب انشاءاللہ۔ تِکیٛازِ کلام چھُ رۄب سُنٛد اور بیٚیہِ چھُ کلام کوٚرمُت بیان صادق المصدوق محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک سبب، یِم چھِ تِم تدابیر الشرعیہ یِم زن صحتس متعلق چھِ۔ گۄڈٕنیُک شرط چھُ مُسلمان گژھِ پنُن پان تھاوُن صاف۔ گۄڈٕنیُک شرط چھُ مُسلمان گژھِ پنُن پان تھاوُن صاف۔ یہِ چھُ آز ونان، آز چھُ میٖڈیا ونان، پننِس پانس تھٲیِو صفٲیی، گندگی کٔرِو دوٗر۔ رۄبن فرموو 1441 ؤری برونٛٹھ، "ان اللہ یحب التوابین ویحب المتطہرین۔" اللہ تعالیٰ چھُ توبہٕ کرن والٮ۪ن پسند کران، بیٚیہِ چھُ پٲکی حٲصِل کرن والٮ۪ن تہِ پسند کران۔ یہِ چھُ رۄب سُنٛد فرمان۔ مُسلمان چھِ تدابیر شرعیہ۔ اگر مُسلمان یِم اعضائے وضو چھِ، اعضائے وضو، بُتھ چھِ، نرِ چھلنہِ، کلس مسح کرُن، کھۄر چھلٕنۍ، یُس دۄہس پانٛژِ لٹہِ نٮ۪ماز پرِ، سُے چھُ وضو کران، سُے چھُ وضو کران۔ یُس نٮ۪ماز پرِ، سُہ آسہِ وضو کران۔ یُس وضو کرِ، یہِ چھُ تمام گندگیو نِش پاک گژھان۔ مُسلمانس چھِ تدابیر شرعیہ، استنجا مُسلمانس کرُن ضروٗری۔ استنجا، استنجا چھُ مُسلمانس کرُن ضروٗری، تِکیازِ استنجا کرنہٕ سۭتۍ چھِ مُسلمانس گندگی دوٗر گژھان۔ یُس وبا وٕنکیٚنس پھٲلان چھُ، یِم مرض تہٕ غم وٕنکیٚنس پھٲلان، اتھ چھُ بوٚڑ بارٕ وجہ، یہِ چھِ گندگی۔ تَلہٕ حظ کوٗتاہ چھِ آز دَپان، یُتھُے گرِ نٮ۪بر نیٖرِو، اندر اژنہٕ وِزِ چھٔلۍزیو پنٕنۍ اَتھٕ ڈیٹال صابنہِ سۭتۍ۔ سینیٹائزر، آز آو سینیٹائزر۔ پیغمبر کریمو فرمایو علیہ الصلوۃ والسلامو، فرمووُکھ، پنٕنۍ اَتھٕ ٲسۍزیو صاف تھاوان۔ ییٚلہِ مُسلمانس استنجا کرُن آسہِ، امہِ خٲطرٕ چھُ کھووُر اَتھٕ کرُن استعمال۔ یہِ چھُ تربیت کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ کھووُر اَتھٕ ٲسۍزیو استعمال کرُن، تِکیازِ دٔچھُن دستِ مبارک اوس پیغمبر کریم علیہ الصلوۃ والسلام لأکل الطعام، یِم ٲسۍ تناول حٲصِل کرنہٕ خٲطرٕ دٔچھُن اَتھٕ کران استعمال۔ وۄنۍ کوٗتاہ چھُ مُسلمانس تربیت ضروٗری؟ آز چھُ وایرسس ژھانڈُن علاج، وایرسس چھُ علاج۔ اگر مُسلمان اتھ پٮ۪ٹھ عمل کرِ، بیٚیہِ آسٮ۪س یقینی مقدم، مُسلمان گژھِ کامیاب و کامران۔ اور بیٛاکھ، مُسلمان گژھِ نہٕ تِمن تِمن جاین قضایہِ حاجت کرُن کینٛہہ، یوٚتَتھ اسلامن منع کوٚر۔ پیغمبر کریمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، "اتقوا اللاعنین"، دۄن لعنتن نِش کٔرِو پرہیز۔ انا للہ و انا الیہ راجعون۔ دۄن لعنتن نِش کٔرِو پرہیز۔ صحابو کوٚر بیان، قالوا وما اللاعنان، زٕ لعنتہٕ کم حظ یا رسول اللہ؟ نبی اکرم فرموو، قال الذی یتخلی فی طریق الناس وظلہم۔ زٕ لعنتہٕ چھِ مراد تِم لوٗکھ یِم وتہِ پٮ۪ٹھ حاجتِ فراغت کران آسن، بیٚیہِ آسن تتھ جایہِ پیشاب کران یتھ جایہِ لوٗکھ آسن شُہُل حٲصِل کران۔ سبب یِمن کیازِ آو وننہٕ دۄن لعنت؟ لعنتٕکۍ لفظ زٕ کیازِ آے استعمال کرنہٕ؟ اتُتھ آو وننہٕ تِکیازِ یِم دۄنوَے چیٖز چھِ سبب۔ یُس تہِ اپٲرۍ وتہِ پکان آسہِ، نظر پیٚیَس، یوٚتُتھ چھُ کٔمۍ تام گندگی کٔرمٕژ، یہِ چھُ دپان لعنت ٲسنس۔ یوٚتُتھ لوٗکھ شیلِس بیٚہان آسن، اگر تتُتھ گندگی آسہِ، تِم دپان، یہِ کُس بدتمیٖز، لعنت ٲسنس۔ اوے چھُ لعنتُک لفظ آمُت استعمال کرنہٕ کہِ دۄن لعنتن نِش کٔرِو پرہیز۔ اور ژوٗرِم تہٕ پوٗنٛژِم علاج فرمووُکھ، مُسلمان گژھِ نہٕ دادٮ۪ن نِش، یِم دٲدۍ آز، یِم وبا آز، مُسلمان گژھِ بچنٕچ کوٗشِش کرُن۔ کیازِ؟ شاہ گژھِ نہٕ مُسلمان ترٛاوُن۔ شاہ یعنی مُسلمان گژھِ نہٕ کٲنٛسہِ نزدیٖک شاہ ترٛاوُن کینٛہہ۔ آز ساینس دپان، آز چھُ علاج یِوان فیس بُکس پٮ۪ٹھ، ڈاکٹر سٕنٛز پریکاشن چھِ یِوان، مانُن گژھِ، عمل گژھِ کرٕنۍ۔ مگر بہٕ چھُس دپان، سون دیٖن کوٗتاہ چھُ وسیع دیٖن۔ پیغمبر کریمو فرموو صلی اللہ علیہ وسلم، سنن ابی داؤد، ان النبی صلی اللہ علیہ وسلم نہی ان یتنفس فی الاناء، بانس منٛز شاہ ترٛاونس چھُ منع کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ تریش کیازِ چھِ أسۍ ونان ترٛےٚ ترٛےٚ دام ٲسۍ زِ چٮ۪وان؟ یِم لگاتار تریشہِ گِلاس چھِ چٮ۪وان، ییٚلہِ تِمن یہِ ہوٚٹ چھُ آوُر آسان، تِم چھِ نستہِ ہُنٛد شاہ ترٛاوان گِلاسس منٛز۔ یہِ چھُ پیغمبر کریم علیہ الصلوۃ والسلام۔ آز چھُ دُنیا ونان، دپان، اگر مُسلمان نٮ۪بر نیرِ، ماسک تھٲیزیو۔ اگر کٲنٛسہِ مُسلمانس پۄنٛد یی، اگر کٲنٛسہِ مُسلمانس پوٚنٛد یی، ٲسس ٲسۍزیو تھوٚپ دِوان۔ اگر کٲنٛسہِ مُسلمانس پوٚنٛد یی، آواز ٲسۍزیو پست کران۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، كان النبي صلى الله عليه وسلم إذا عطس أو إذا عطس غطى وجهه۔ ییٚلہِ پیغمبر کریم علیہ الصلوۃ والسلامس پوٚنٛد یِوان ٲس، تِم ٲسۍ پنُن رویہِ مُبارک چھُپاوان۔ آز آیہِ ماسک، ماسک آیہِ آز۔ پیغمبر کریمو فرموو صلی اللہ علیہ وسلم، تِہُنٛد طریٖقہٕ مُبارک اوس، ییٚلہِ تِمن پوٚنٛد یِوان ٲس، تِم ٲسۍ پنُن رویہِ مُبارک تھاوان بنٛد۔ اور کَمہِ سۭتۍ ٲسۍ بنٛد تھاوان؟ ماسک نہٕ۔ تِم ٲسۍ دۄنوَے دستہِ مُبارک، یا تِم ٲسۍ دستہِ مُبارکہٕ سۭتۍ پننِس دہانہِ مُبارکس تھوٚپ دِوان۔ اور اَمہِ پتہٕ فرمووُکھ، أو بثوبه، یا ٲسۍ پنُن ردایہِ مُبارک تُلان پیغمبر کریم علیہ الصلوۃ والسلام تہٕ رویہِ دہانہِ مُبارکس ٲسۍ تھاوان۔ یا وغض بها صوته، ییٚلہِ آواز کڑٕنۍ ٲسٕکھ آسان، پۄنٛدِ ہٕنٛز آواز، تِم ٲسۍ تتھ منٛز تہِ آواز واریاہ لوٚت کڑان۔ آز چھُ اَسہِ دُنیا وَنان، دُنیہٕکۍ ڈاکٹر چھِ وَنان، نٮ۪بر نیرکھ ماسک لٲگۍ زِ، اندر اژکھ صابنہِ سۭتۍ چھٔلۍ زِ اَتھٕ۔ یِم سٲری چیٖز چھِ بیان کٔرمٕتۍ قرآنِ مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔